علی رضی اللہ تعالیٰ عنہس ووٚنُن، دوٚپہس، وَن سا خۄداے کِتھ پٲٹھۍ پرزٕنوتھن؟ دوٚپنکھ، مےٚ پرزٕنوو خۄداے، بہٕ یِم ارادٕ چھُس کران، تِم ارادٕ میٲنۍ چھِ پھٕٹان، تَمہِ کِنۍ پرزٕنوو مےٚ خۄداے تعالیٰ۔ دوٚپنس، بہٕ چھُس واریاہ پٕلان بناوان، مگر ہٮ۪کان چھُس نہٕ کٔرِتھ۔ اَمی تَل پرزٕنوو مےٚ اللہ تعالیٰ ہن، کُس تامَتھ چھُ طاقت تہٕ پاور یُس میٲنۍ ارادٕ چھُ پھٕٹراوان۔ تی وَنان مظفر وارثی، دَپان، کسی کی سوچوں نے کب سراہا، وہی ہوا جو خدا نے چاہا۔ دَپان، اِنسان چھُ پٕلان بناوان واریاہ، وہی ہوا جو خدا نے چاہا، جو اختیارِ بشر پہ پہرے بٹھا رہا ہے، وہی خدا ہے، وہی خدا ہے۔ دَپان، أمِس بشرس چھَنہٕ آزٲدی دِژمٕژ، مگر أمِس پٮ۪ٹھ چھُ پَنُن دَب دَب تہٕ اَمیُک یہِ چھُ مۄہر چھُ اَتھ پٮ۪ٹھ لگاوان اللہ تعالیٰ۔ وما تشاءون الا ان یشاء اللہ رب العالمین۔ یا رسول اللہ، تُہۍ فرمٲیِو یِمَن بنٛدَن، تُہۍ ہیٚکِو نہٕ پننہِ زورٕ پٮ۪ٹھ کِہیٖنۍ تہِ کٔرِتھ، الا ان یشاء اللہ، تی کہِ یہِ اللہ تعالیٰ یژھِ۔ ییٚتہِ چھُ اِنسان واریاہ پٕلان کران، واریاہ چیٖز پٕلانَس منٛز اَنان، مگر ہٮ۪کان نہٕ پَتہٕ کٔرِتھ کِہیٖنۍ، تٔمِس آسان ملک الموت آمُت۔ ییٚلہِ اوس حضرت سلیمان علیٰ نبینا علیہ السلام، تٔمۍ کوٚر ارادٕ، دوٚپُن، 99 خاندارنہِ آسہٕ، دوٚپُن، آز گژھٕ بہٕ پننٮ۪ن خاندارنٮ۪ن نِش، 99 خاندارنٮ۪ن لگہِ حمل، 99 شُرۍ نیرن، یِم کرکھ جہادس منٛز صرف، یِم سوزکھ جہادس منٛز۔ مگر انشاءاللہ کوٚرُن نہٕ کینٛہہ۔ رسول پاک صلی اللہ علیہ وسلم فرموو، بخاری حدیث چھُ، فرمووُکھ، ییٚلہِ گوٚو خاندارنہِ نِش، اَتہِ لوٚگ نہٕ حمل، أکسٕے خاندارنہِ لوٚگ حمل، تٔمِس یُس زاو اَڑلیوٚک بچہٕ۔ رسول پاک صلی اللہ علیہ وسلم فرموو، اگر أمۍ آسہِ ہا انشاءاللہ کوٚرمُت، تیٚلہِ زٮ۪وان سارنٕے یِمن بچہٕ، یِم گژھن سٲلِم جہادس منٛز۔